السلام عليكم ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. یُس أسۍ اکھ رسالہٕ وٕچھان چھِ سیرتس متعلق، الأرجوزة المائية، یُس ابن ابی العز الحنفی رحمہ اللہ یِہُنٛد چھُ، تہٕ اَمیُک شرح یُس کوٚرمُت چھُ عبدالرزاق البدر حفظہ اللہ۔ تہٕ اَتھ منٛز یُس أسۍ پٔتمہِ لٹہِ وٕچھان ٲسۍ، یَتھ منٛز ناظم اوس وَنان، ثم على سودة أمضى عقده في رمضان ثم كان بعده، یعنی اَمہِ پتہٕ ہسا کوٚر رسول اللہ صلی اللہ علیہ وسلمو نکاح سودہس سۭتۍ رضی اللہ عنہس سۭتۍ رمضان کِس رٮ۪تس منٛز۔ تہٕ ثم كان بعده، تَمہِ پتہٕ عقد ابنة الصديق في شوال، عائشہ رضی اللہ عنہا سۭتۍ کوٚرُکھ نکاح شوال کِس رٮ۪تس منٛز۔ وبعد 50 وعام تالي، تہٕ اَمہِ پتہٕ 51 وُہُر ییٚلہِ گٔے رسول اللہ صلی اللہ علیہ وسلم، تہٕ سُہ چھُ اَسہِ وۄنۍ وٕچھُن تَمہِ پتہٕ کیٛاہ گوٚو۔ أسري به والصلاة فرضت خمسا ب50 كما قد حفظت۔ پتہٕ ہسا آیہِ اسراء کرناونہٕ رسول اللہ صلی اللہ علیہ وسلم، تہٕ والصلوات فرضت، تہٕ نماز آیہِ کرنہٕ فرض، خمسا، پانٛژھ، ب50، 50 برابر، كما قد حفظت، یِتھ پٲٹھۍ یعنی یاد چھُ آمُت تھاونہٕ، یِتھ پٲٹھۍ اَسہِ تانۍ نقل چھُ آمُت کرنہٕ کہِ پانٛژھ نماز آیہِ کرنہٕ فرض، یِم اجرس منٛز 50 برابر چھِ۔ عبدالرزاق البدر کران بیان، ونان، ذكر في هذا الشطر والبيت الذي بعده الإسراء والمعراج۔ ونان یتھ شطرس منٛز، یتھ حصس منٛز ہسا کران چھُ یہِ بیان اسہِ شیخ کہِ اسراہس تہٕ بیٚیہِ معراجس متعلق۔ بنبينا صلوات الله وسلامه عليه، ییٚمہِ ساتہٕ نبی صلی اللہ علیہ وسلم آیہِ اکھ اسراء کرناونہٕ تہٕ بیٚیہِ کیٛاہ؟ معراج۔ اسراء ووٚن اسہِ مسجد حرام پٮ۪ٹھ مسجد اقصاہس تام، پتہٕ یُتھُے ہیوٚر آیہِ کھالنہٕ سدرۃ المنتہاہس تام، تتھ چھِ ونان کیٛاہ؟ معراج۔ فرماوان، وبعد 50 وعام تالي، أي بعد 51 عاما، یعنی ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم یعنی 50 وُہٕرۍ گٔے۔ قال ابن الجوزي، ابن الجوزی ونان، فلما أتت له 51 سنة و9 أشهر أسري به۔ ییٚمہِ ساتہٕ ہسا رسول اللہ صلی اللہ علیہ وسلم وٲتۍ 51 وُہٕرۍ تہٕ بیٚیہِ 9 رٮ۪تھ گٔیہِ، تہٕ تِم آیہِ اسراء کرناونہٕ۔ وقوله أسري به أي من مكة إلى بيت المقدس، یعنی أسري به گوٚو، اسراء ووٚن نا اَسہِ مکہ پٮ۪ٹھ کوٚر؟ بیت المقدس۔ وفي الليلة نفسها عرج به إلى ما فوق السماء السابعة۔ ونان أتھۍ رٲژ منٛز آیہِ پوٚتُس کھالنہٕ رسول اللہ صلی اللہ علیہ وسلم سٔتمِس آسمانس ہیوٚر۔ وفرضت عليه هناك الصلوات الخمس۔ تتٮ۪ن آیہِ کرنہٕ فرض کٔژ نمازٕ؟ پانٛژھ، خمسا ب50، یعنی پانٛژھ 50 برابر، یعنی خمسا بالفعل و50 بالأجر، یعنی یِتھ کٔنۍ چھِ أسۍ پرنہِ پانٛژھ، مگر اجر چھُ کیٛاہ؟ 50۔ یِتھ پٲٹھۍ اَسہِ چھُ تفصیٖل پتہ، گۄڈٕ گٔے 50 کرنہٕ، پتہٕ گٔے موسیٰ علیہ الصلوۃ والسلامس کِنۍ گُزرے، تِمو ووٚن، "تُہۍ کٔرِو بیٚیہِ تخفیٖف طلب"، پتہٕ آیہِ 45، پتہٕ 40، پتہٕ 35، یِتھَے پٲٹھۍ ووت کوٚتَن تام؟ پانٛژن تام۔ كما قد حفظت، أي بذلك السنة الصحيحة عن رسول الله صلى الله عليه وسلم۔ یعنی یِتھ پٲٹھۍ سُنتس منٛز موٗجوٗد چھُ اَسہِ صحیح رِوایتن منٛز کہِ پانٛژھ ہسا آیہِ نماز فرض کرنہٕ۔ قال الحافظ ابن كثير، حافظ ابن کثیر کران بیان، ونان، وأسري برسول الله صلى الله عليه وسلم بجسده۔ رسول اللہ صلی اللہ علیہ وسلم آیہِ اسراء کرناونہٕ بجسده، جسم مبارک ہٮ۪تھ، روح یوت نہٕ کِہیٖنۍ تہِ۔ على الصحيح الصحابة والعلماء، یعنی اتھ منٛز چھُ کینٛہہ علماء چھِ ونان، نسا یہِ ہسا اوس روحٲنی سفر، جسم مبارک نسا اوس نہٕ کِہیٖنۍ تہِ۔ تہٕ یا کینٛہہ چھِ یوٗتاہ تہِ ونان، یہِ ہسا اوس خواب صرف۔ یہِ ہسا اوس کیٛاہ؟ مگر یعنی یہِ چھُنہٕ صحیح کتھ۔ صحیح کتھ چھِ کہِ یعنی یُتھُے اللہ تعالیٰ فرماوان چھُ، سبحان الذي أسرى بعبده، بندٕ، پنُن بندٕ ہٮ۪تھ، یعنی اتٮ۪ن چھُ مُراد، علماء ونان چھِ اتٮ۪ن کیٛاہ؟ روح تہِ تہٕ بیٚیہِ جسم مبارک تہِ۔ تیٚلے چھُنہ یہِ معجزٕ۔ نتہٕ اگر رسول اللہ صلی اللہ علیہ وسلم ونان، مےٚ ہسا وُچھ خواب، خوابس منٛز آس بہٕ نِنہٕ بیت المقدس، پتہٕ ہسا آس ستن آسمانن کھالنہٕ، یہِ کیٛاہ اوس؟ خوابس منٛز ہیٚکہِ اکھ انسان کینٛہہ تہِ وٕچھِتھ۔ گوٚو اس لیے تیٚلے بنیو یہِ فتنہٕ، یِتھ پٲٹھۍ اللہ تعالیٰ سورہ یتھ منٛز بنی اسرائیلس منٛز ذکر کران چھُ، وما جعلنا الرؤيا التي أريناك إلا فتنة للناس۔ چھُنہ آمُت؟ اَسہِ بنوو نہٕ یہِ رؤیا یُس تۄہہِ اَسہِ خواب، یعنی رؤیا چھِ اصلی وَنان خوابس، یہِ ہسا بنوو اَسہِ لُکن ہٕنٛدِ خٲطرٕ آزمٲیش۔ اَمے اَتٮ۪ن اَنان رؤیا وۄنۍ لفظ، أڑۍ چھِ وَنان یہِ ہسا چھُ خواب، مگر خواب کَپٲرۍ بَنہِ ہا آزمٲیش؟ گوٚو ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم ووٚن، ہے، مےٚ ہسا أکسٕے رٲژ ہٕنٛدِس أکِس حصس منٛز گوس بہٕ کوٚت؟ مسجد حرام پٮ۪ٹھ مسجد اقصیٰ۔ پتہٕ آس بہٕ ستن آسمانن کھوٚتُس بہٕ، ہاں۔ تہٕ گوٚو یہِ اوس، تِمن باسیو یہِ عجیٖب، ووٚنُکھ، ہے، یہِ کِتھ کٔنۍ ہیٚکہِ ٲسِتھ؟ گوٚو اس لیے تَمہِ لحاظ صحیح چھِ اتھ منٛز کہِ اتھ منٛز اوس روح مبارک تہِ تہٕ بیٚیہِ جسم مبارک صلی اللہ علیہ وسلم۔ راکبا البراق، تہٕ سوار کتھ پٮ۪ٹھ ٲسۍ؟ براقس پٮ۪ٹھ۔ فی صحبت جبریل، تہٕ سۭتۍ کُس اوس؟ جبریل علیہ الصلوۃ والسلام۔ فنزل ثم، پتہٕ گٔے تتٮ۪ن، ترٛووُکھ پڑاو، یعنی مسجد اقصیٰ ہس منٛز۔ وأم بالأنبیاء، پتہٕ کٔرٕکھ انبیاہن کیٛاہ؟ امامت۔ ببیت المقدس فصلى بهم، بیت المقدسس منٛز، تہٕ پٔرٕکھ تِمن سۭتۍ کیٛاہ؟ تِم پرنٲوِکھ نماز۔ ثم عرج به تلك الليلة، پتہٕ آیہِ أتھۍ رٲژ منٛز تِم معراج کرناونہٕ، من هناك إلى السماء الدنيا، کوٚتن تام؟ آسمانِ دُنیاہس تام، یُس أسۍ وٕچھان چھِ۔ ثم للتي تليها، پتہٕ آیہِ کوٚتن تام؟ ثم للتي تليها، پتہٕ آیہِ تمہِ ہیوٚر یُس آسمان چھُ۔ ثم الثالثة، ثم التي تليها، ثم الخامسة، ثم التي تليها، ثم السابعة۔ یعنی ستن تام آو واتناونہٕ۔ ورأى الأنبياء على منازلهم، تَمہِ پتہٕ وٕچھ تِمو ہر کُنہِ منزلس پٮ۪ٹھ مختلف پیغمبرانِ کرام۔ ثم عرج به إلى سدرة المنتهى، اَمہِ پتہٕ آیہِ تِم واتناونہٕ کوٚتن تام؟ سدرة المنتہاہس نِش۔ ورأى عندها جبريل على الصورة التي خلقه الله عليها۔ تتٮ۪ن وٕچھ جبریل علیہ الصلوۃ والسلام رسول اللہ صلی اللہ علیہ وسلم تتھ صورتس منٛز، یعنی یۄس تِہنٛز صحیح اصلی صورت چھِ۔ وفرض الله عليه الصلوات تلك الليلة۔ اللہ تعالیٰ ہن کٔر أتھۍ رٲژ منٛز نماز فرض۔ گوٚو اس لیے چھُ ابن کثیر رحمۃ اللہ علیہ مختصر کران ذکر، نتہٕ چھُ یہِ بالکل تفصیلی واقعہ صحیح مسلمس منٛز، صحیح بخاریس منٛز، معراجس متعلق تفصیلات، کِتھ پٲٹھۍ کیٛاہ وٕچھُکھ، کم کم واقعات وٕچھِکھ، کٔمِس پیغمبرس سۭتۍ کُس کلام کوٚرُکھ۔ چوٗنٛکہِ أسۍ چھِ وٕنکیٚس مختصر پران، گوٚو اس لیے یُتھُے أسۍ اَمہِ پتہٕ مفصل پرو سیرت، انشاءاللہ تتھ منٛز وٕچھو أسۍ پتہٕ تفصیل سان کِتھ پٲٹھۍ کیٛاہ کیٛاہ چیٖز وٕچھ رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ چھُ یہِ، یعنی اتھ کانٛہہ بیٚیہِ اتھ وننہِ پتہٕ ساینسی حسابہ، ییٚمۍ ساینس آسہِ پوٚرمُت سُہ ونہِ پتہٕ یہِ ہسا چھِ سپیڈ آف لایٹ ہسا ٲس، ہسا ٲس، یہِ ہسا اوس، یہِ چھُ سورُے، یعنی یِمو ساینس سۭتۍ ہٮ۪کو نہٕ یہِ ثٲبت کٔرِتھ۔ تورا فکر، یہِ اوس معجزٕ۔ معجزٕ چھِ تٔتھۍ وَنان یُس اِنسانَن ہٕنٛزن عقلن کیٛاہ حٲران کَرِ۔ یُس عادتاً اِنسان وٕچھان چھُ، یہِ اوس نہٕ تہِ، تٔتھۍ چھِ وَنان کیٛاہ؟ معجز۔ معجز گوٚو عاجز کَرَن وول۔ تۄہہِ آو سمجھ؟ گوٚو اس لیے تَمہِ لحاظ یہِ اوس معجزٕ۔ بیٚیہِ چھِ اَسہِ تَران بیٛاکھ چیٖز فِکرِ، یِم آسمان چھِنہ، آسمان چھِ بدل اَکھ چیٖز، ہاں؟ یُس أسۍ وٕچھان چھِ، یہِ سورُے، یہِ چھُ اَکھ گۄڈٕنیُک آسمان۔ تورا فِکرِ؟ تہٕ یُس أسۍ وٕچھان چھِ ہُم، تۄہہِ آسیو وٕچھمُت بعض کِتابَن منٛز لیکھِتھ، یِم ہسا گٔے ہُم لیئرز، ٹروپوسفیئر، سٹریٹوسفیئر، میزوسفیئر، تِم چھِنہٕ آسمان، تِم چھِ ہوہٕکۍ لیئرز۔ گوٚو اللہ تعالیٰ فرماوان چھُ، "وَلَقَدْ زَيَّنَّا السَّمَاءَ الدُّنْيَا بِمَصَابِيحَ"۔ اَسہِ ہسا چھُ مُزین کوٚرمُت یہِ آسمانِ دُنیا ژانٛگیو سۭتۍ۔ گوٚو تارک چھِ آسمانِ دُنیاہسٕے منٛز۔ تورا فِکرِ، تَمہِ پتہٕ کیٛاہ چھِ؟ تِم چھِ پتہٕ بدل آسمان۔ بیٚیہِ چھِ آسمان اکھ ٹھوس چیٖز، کیٛازِ یُتھُے جبریٖل علیہ الصلوۃ والسلامن رسول اللہ صلی اللہ علیہ وسلم پانس سۭتۍ کھٲلۍ، پتہٕ کوٚر تِمو گۄڈٕ دستک۔ اورٕ آو فرشتن ووٚن، "ہے، تُہۍ کم چھِو؟" وَننہٕ آو، "بہٕ چھُس، یعنی جبریٖل، مےٚ سۭتۍ چھُ محمد صلی اللہ علیہ وسلم۔" پتہٕ آو وَننہٕ تورٕ، یِم چھا آمٕتۍ پانے کِنہٕ بُلاونہٕ چھِ آمٕتۍ؟ پتہٕ یہِ وَنان آسان، وَننہٕ آو کہِ یِم چھِ بُلاونہٕ آمٕتۍ، اَتی اوس دروازٕ کھُلان۔ گوٚو تِمن آسمانن چھِ دروازٕ تہِ۔ تورا فِکرِ، تِم چھِنہٕ یِم ہی، یِم أڑۍ کران چھِ اَتھ تفصیٖل۔ گوٚو بہرحال، اَتھ پٮ۪ٹھ چھُ اَسہِ ایٖمان، کیٛازِ یہِ چھُ سورُے تھاوان کَتھ سۭتۍ تعلُق؟ غیبَس سۭتۍ، یُس نہٕ أسۍ وٕچھِتھ ہٮ۪کو۔ اس لیے اَتھ پٮ۪ٹھ گژھِ اَسہِ ایٖمان آسُن۔ أسۍ گژھو نہٕ عقلَن پٮ۪ٹھ یِم اَڑیو کوٚرمُت اِنکارٕے یَتھ، ہے نسا کِہیٖنۍ نسا کوٚرُکھ نہٕ معراج۔ گوٚو اس لیے اَتٮ۪ن چھِ عقل أکِس اِنسانَس پَتھر ترٛاوٕنۍ، اَتٮ۪ن چھُ مُقدم کَرُن قرآن تہٕ بیٚیہِ سُنّت۔ گوٚو اس لیے بہرحال، یہِ کَمہِ ساتہٕ گوٚو؟ 51 وُہٕرۍ تہٕ بیٚیہِ 9 رٮ۪تَن ہِنٛدۍ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ، اَمہِ ساتہٕ آیہِ تِم اِسرا تہٕ بیٚیہِ معراج کرناونہٕ۔ اَمہِ پتہٕ وَنان، "وَالْبَيْعَةُ الْأُولَى مَعَ 12 مِنْ أَهْلِ طَيْبَةٍ كَمَا قَدْ ذُكِرَ۔" وٕچھِو، اَمہِ پتہٕ یعنی یہِ چھُنہٕ اَسہِ پتہ کہِ ہجرت یُتھُے کٔر نا رسول اللہ صلی اللہ علیہ وسلم مدینہ، سیوٚدُے کٔرٕکھ نہٕ ہجرت کینٛہہ، بلکہِ تَمہِ برونٛٹھ آیہِ مدینہ ہٕکۍ لُکھ، تِمن سۭتۍ کٔرٕکھ گۄڈٕ بیعت، زٕ بیعت چھِ، تِمن چھِ أسۍ وَنان البیعۃ العقبہ الاولیٰ تہٕ البیعۃ العقبہ الثانیہ۔ عقبہ چھِ وادی، تٔتھۍ وادی منٛز کَرٮ۪کھ یِم بیعت زٕ، تَوَے چھِ أسۍ وَنان گۄڈٕ اولیٰ تہٕ دوٚیمہِ کیٛاہ چھِ وَنان؟ ثانیہ۔ تی چھُ وَنان گۄڈٕنِکِس بیعتَس منٛز، گۄڈٕنِچ بیعت ہسا کٔر رسول اللہ صلی اللہ علیہ وسلمو مع 12، 12 نفرن سۭتۍ۔ مدینہ پٮ۪ٹھ ٲسۍ آمٕتۍ کٔژ؟ 12 مُسلمان، تِمن سۭتۍ کٔرٕکھ کیٛاہ؟ بیعت۔ من اہل طیبۃ، یعنی طیبہ ہٕکۍ یِم روزن وٲلۍ ٲسۍ، طیبہ چھِنہ وَنان مدینہس، کما قد ذکر، یِتھ پٲٹھۍ ذِکر چھُ آمُت کرنہٕ۔ وَنان یہِ کیٛاہ چھُ مُراد ییٚتٮ۪ن؟ ابن اسحاق کران بیان، وَنان، فلما اراد اللہ اظہار دینہ، وَنان ییٚمہِ ساتہٕ ہسا اللہ تعالیٰ ہن یوٚژھ پنُن دیٖن ظٲہِر کرُن، اظہار کرُن امیُک، وإعزاز نبيه، پننِس نبی صلی اللہ علیہ وسلمس مدد کرُن، وإنجاز موعده له، بیٚیہِ سُہ وعدٕ پوٗرٕ کرُن ییٚمیُک اللہ تعالیٰ ہن وعدٕ اوس کوٚرمُت رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ۔ خرج رسول الله صلى الله عليه وسلم في الموسم الذي لقيه فيه النفر من الأنصار۔ ونان رسول اللہ صلی اللہ علیہ وسلم گژھان مختلف، یعنی مثال کے طور پر یتھ منٛز اوس عکاظس منٛز اوس اکھ بازر لگان، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ تور تہِ دعوت دِنہٕ خٲطرٕ گژھان، ٲسۍ نا مختلف جاین گژھان۔ وۄنۍ یُتھُے حجُک موسم اوس، رسول اللہ صلی اللہ علیہ وسلم درٛایہِ تہٕ تِمن سمکھے انصارو منٛز کینٛہہ نفر، اکھ جماعت سمکھے انصارو منٛز۔ فعرض نفسه على قبائل العرب۔ اتہِ کوٚر یِمو رسول اللہ صلی اللہ علیہ وسلم پنُن نفس مبارک پیش کران، ہے، تُہۍ چھِو میٲنۍ دعوت قبول کران کِنہٕ کِہیٖنۍ تہِ؟ كما كان يصنع في كل موسم، یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم ہر موسمس منٛز، ہر حج کِس وقتس منٛز ٲسۍ ونان۔ فبينما هو عند العقبة، ونان ییٚمہِ ساتہٕ تِم عقبہس نِش ٲسۍ، لقي رهطا من الخزرج، ونان رسول اللہ صلی اللہ علیہ وسلم سمکھے خزرج، مدینہ منٛز ٲسۍ نا زٕ قبیلہٕ، اوس تہٕ بیٚیہِ کیٛاہ؟ خزرج۔ بیٚیہِ ٲسۍ تَمہِ علاوٕ یہوٗدۍ بسان۔ ونان خزرجٕکۍ ٲسۍ کینٛہہ شخص، یِمن سمکھے رسول اللہ صلی اللہ علیہ وسلم۔ أراد الله بهم خيرا، یِمن سۭتۍ اوس اللہ تعالیٰ ہن خٲرُک ارادٕ کوٚرمُت۔ وأنهم أجابوا رسول الله صلى الله عليه وسلم، یِمو کٔر اجابت، یِمو کوٚر قبول رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز دعوت۔ فيما دعاهم، یتھ کُن تِمو یِمن دعوت دِژ، وآمنوا به، بیٚیہِ اوٚنُکھ تِمن پٮ۪ٹھ کیٛاہ؟ ایمان۔ ثم انصرفوا راجعين إلى قومهم، پتہٕ درٛاے یِم واپس کوٚت؟ مدینہ۔ فلما قدموا المدينة إلى قومهم ذكروا لهم رسول الله صلى الله عليه وسلم۔ یُتھُے یِم مدینہ وٲتۍ، یِمو کوٚر اَتہِ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد ذِکِر۔ ودعوهم إلى الإسلام، بیٚیہِ بُلٲوِکھ یِم تہِ کیٛاہ؟ اسلامس کُن۔ حتى فشا فيهم، ییٖتِس کالس پھٔہلیو اسلام اَتہِ۔ فلم تبق دار من دور الأنصار إلا وفيها ذكر من رسول الله صلى الله عليه وسلم۔ ونان انصارن ہٕنٛدیو گرو منٛز بچیو نہٕ کانٛہہ تہِ گرٕ، مگر اَتہِ اوس رسول اللہ صلی اللہ علیہ وسلم ہُنٛد تذکرٕ چلان۔ حتیٰ وٕچھِو، اَتٮ۪ن چھُ آمُت، یعنی فيها ذكر رسول الله۔ ذکر رسول اللہ گوٚو تذکرٕ۔ سٲری آسان وَنان، ہے، کُس تام پیغمبر چھُ درٛامُت۔ کانٛہہ نفر وَتھِ، سُہ کَڑِ اَمہِ تَل، وٕچھ سا، ہے، مدیٖنٕکۍ لُکھ ٲسۍ کران ذِکِر، شاید یِتھ پٲٹھۍ سبحان اللہ، سبحان اللہ کران چھِ۔ ذِکِر گوٚو مطلب اَتٮ۪ن کیٛاہ؟ تذکرٕ۔ اچھا، یعنی تذکرٕ ٲسۍ کران، ہے، کیٛاہ تام دٔلیٖل چھےٚ۔ حتى إن كان العام المقبل، وَنان یُتھُے وۄنۍ نوٚو ؤری ووت، وافى الموسم من الأنصار 12 رجلا، وَنان وۄنۍ آیہِ مدیٖنہ پٮ۪ٹھٕ 12 نفر۔ انصارو منٛز کٔژ نفر آیہِ؟ تہٕ یِم سمکھے بیٚیہِ رسول اللہ صلی اللہ علیہ وسلمس عقبہس نِش۔ تہٕ فبايعوا رسول الله صلى الله عليه وسلم على بيعة النساء۔ وَنان یِمو کٔر رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ بیعت، مگر زنٮ۪ن ہٕنٛز بیعت۔ کۄس؟ زنٮ۪ن ہٕنٛز بیعت کۄس گٔے؟ تۄہہِ چھِ پتہ زنٮ۪ن ہٕنٛز بیعت کۄس گٔے؟ یِمو کٔر زنٮ۪ن ہٕنٛز بیعت، یعنی ییٚمیُک ذِکِر اللہ تعالیٰ سورہ ممتحنہس منٛز کران چھُ۔ ٲخری آیاتن منٛز۔ سُہ کیٛاہ گوٚو؟ عبادہ بن صامت کران بیان، وَنان، اَسہِ ہسا کٔر بیعت رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ۔ سُہ کیٛاہ اوس؟ ألا نشرك بالله شيئا۔ أسۍ کرو نہٕ اللہ تعالیٰ ہس سۭتۍ ٹھہراوُن شریٖک۔ یہِ چھُنہ زنٮ۪ن پٮ۪ٹھ تہِ؟ یہِ چھُنہ زنٮ۪ن پٮ۪ٹھ تہِ لٲزِم تہٕ مردن پٮ۪ٹھ تہِ؟ ولا نسرق، نہ کرو أسۍ ژوٗر۔ ولا نزني، نہ کرو بدکٲری۔ ولا نقتل النفس التي حرم الله إلا بالحق، نہ کرو کانٛہہ قتل یُس اللہ تعالیٰ ہن قتل کرُن کیٛاہ حرام چھُ کوٚرمُت، سوائے ییٚلہِ حق آسہِ۔ ولا ننتحب، نہ کرو أسۍ کیٛاہ، یعنی یہِ لوٗٹ مار کرو نہٕ کِہیٖنۍ۔ ولا نعصي بالجنة، یعنی نہ کرو أسۍ نافرمٲنی بالجنة، کمہِ بدلہٕ؟ جنت بدلہٕ۔ إن فعلنا ذلك، اگر اَسہِ یہِ چیٖز کوٚر۔ فإن غشينا من ذلك شيئا كان قضاء ذلك إلى الله، اگر أسۍ اَمہِ منٛز کُنہِ چیٖزس منٛز مُلوث گٔے، تَمیُک فٲصلہٕ چھُ تیٚلہِ کٔمِس؟ اللہ تعالیٰ ہس اَتھِ۔ چھُنہ سیوٚدُے کَتھا؟ اَتھ چھِ وَنان زَنٮ۪ن ہٕنٛز بیعت۔ اَتھ منٛز ما جہادُک ذِکِر؟ تھوڑا فِکرِ، تَوَے چھِ وَنان، یہِ ہسا ٲس کَمَن؟ مستوٗراتَن ہٕنٛز بیعت۔ گوٚو بہرحال، اَتھ منٛز کٔژ نفر ٲسۍ؟ 12 نفر۔ 12 نفر آیہِ پوٗرٕ پٲٹھۍ، اَصٕل پٲٹھۍ کٔرٕکھ بیعت رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ یِمَن معاملَن منٛز۔ وبعد 52 أتى 70 في الموسم هذا ثبتا من طيبة فبايعوا ثم هجر مكة يوم اثنين من شهر صفر۔ وَنان اَمہِ پَتہٕ ہسا یُتھُے زٕ ؤری گٔے، وَنان وبعد 52، یعنی ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم وۄنۍ 52 وُہٕرۍ گٔیہِ، آیہِ ہسا 70 نفر أتھۍ حج کِسٕے موسمس منٛز، یِتھ پٲٹھۍ ثابت چھُ۔ کتہِ پٮ۪ٹھ آیہِ؟ مدینہ پٮ۪ٹھٕ۔ یِمو کٔر بیعت رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ ثم هجر، اَمہِ پتہٕ کٔر رسول اللہ صلی اللہ علیہ وسلمو کینٛہہ کال پتہٕ ہجرت مکہ، یعنی ترٛووُکھ مکہ، یوم اثنین، تَمہِ دۄہ اوس کۄس وار؟ ژٔنٛدٕروار، ییٚمہِ دۄہ رسول اللہ صلی اللہ علیہ وسلم مکہ پٮ۪ٹھ درٛایہِ، من شہر صفر، تہٕ رٮ۪تھ کُس اوس؟ صفر۔ وَنان بعد 52، وَنان ییٚمہِ ساتہٕ ہسا رسول اللہ صلی اللہ علیہ وسلم کٔژ وُہٕرۍ گٔیہِ؟ 52 وُہٕرۍ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم گٔے، أتى 70 رجلا في الموسم، آیہِ ہسا 70 نفر أتھۍ حج کِس موسمس منٛز۔ هذا ثبت، وَنان یہِ چھُ ثابت صحیح احادیثن منٛز۔ وَنان، وَكَانَ قُدُومُهُمْ مِنْ طَيْبَةٍ فَبَايَعُوا۔ وَنان، یِم ہسا ٲسۍ آمٕتۍ مدیٖنہ پٮ۪ٹھ تہٕ یِمو کٔر بیعت۔ اَتھ چھِ أسۍ وَنان بیعت العقبہ الثانیہ۔ ییٚتٮ۪ن تِم آز چھِنہ تِم یعنی یِم رمی الجمرات کران، مٲنۍ تو تٔتھۍ ایریاہَس أنٛدۍ پٔکۍ۔ اَتھ چھِ أسۍ وَنان، یہِ چھِنہ وَنان دوٚیِم بیعت۔ گوٚو اس لیے یہِ کوٚرُکھ۔ ثم هجر، اَمہِ پتہٕ کٔر رسول اللہ صلی اللہ علیہ وسلمو ہجرت مکہ، یعنی ہجر گوٚو اصلی ترٛاوُن، مکہ ترٛووُکھ نا۔ تہٕ اَمہِ دۄہ ٲس یوم اثنین، کۄس وار ٲس؟ ژٔنٛدٕروار، من شہر صفر۔ تہٕ رٮ۪تھ کُس اوس؟ صفر۔ وَنان دوٚیِم راے ہسا چھِ، یہِ چھُ، یعنی یُس یہِ ناظم چھُنا، ییٚمۍ یہِ لیٚچھمٕژ چھِ نظم، سُہ چھُ وَنان صفر ہسا اوس رٮ۪تھ۔ دوٚیِم راے چھِ اَتھ مُتعلِق، نہ سا رٮ۪تھ اوس ربیع الاول۔ رٮ۪تھ اوس کیٛاہ؟ ربیع الاول۔ ابن کثیر کران بیان رحمۃ اللہ علیہ، وَنان، وقد كانت هجرته عليه الصلاة والسلام في شهر ربيع الأول۔ ہجرت ہسا کٔر رسول اللہ صلی اللہ علیہ وسلمو ربیع الاولس منٛز، سنة 13۔ کتھ ؤریس منٛز؟ 13ہِم ؤری اوس امہِ ساتہٕ نبوتُک۔ نبوتُک کٔژِم ؤری اوس؟ 13ہِم۔ وذلك من يوم الاثنين۔ وَنان یہِ ہسا ٲس ژٔنٛدٕروار۔ یِتھ پٲٹھۍ امام احمد انان چھُ اکھ روایت، وَنان کہِ ابن عباسن کوٚر بیان، ووٚنُن، ولد نبيكم، تُہُنٛد نبی صلی اللہ علیہ وسلم زاو یوم الاثنین، ژٔنٛدٕروارِ دۄہ۔ وخرج من مكة يوم الاثنين، تہٕ مکہ منٛز تہِ درٛاے کَمہِ دۄہ؟ ژٔنٛدٕروارِ دۄہ۔ ونبئ يوم الاثنين، نبوت تہِ آیکھ کرنہٕ ژٔنٛدٕروارِ دۄہ عطا۔ ودخل المدينة يوم الاثنين، مدینہ تہِ ژاے کَمہِ دۄہ؟ ژٔنٛدٕروارِ دۄہ۔ وتوفي يوم الاثنين، گُزرے تہِ کَمہِ دۄہ؟ ژٔنٛدٕروارِ دۄہ۔ بہرحال، یعنی یِم سٲری چیٖز چھِ، یعنی یہِ چھُ آمُت أکِس رِوایتَس منٛز، اگرچہِ اَمِچ سند چھَنہٕ تیٖژاہ مضبوٗط کینٛہہ، مگر کینٛہَن چیٖزَن چھِ اَسہِ، وٕچھ نا اَسہِ، یعنی وحی کَمہِ ساتہٕ گٔے نازِل؟ ژٔنٛدٕروار ٲس تَمہِ ساتہٕ۔ یِتھَے پٲٹھۍ یعنی زامٕتۍ تہِ کَمہِ دۄہ چھِ؟ ژٔنٛدٕروارِ دۄہ۔ گوٚو کینٛہہ چیٖز چھِ اَسہِ باقیو رِوایتو تَل تہِ ثابت گژھان۔ گوٚو اس لیے بہرحال اَسہِ وٕچھ کہِ کینٛہہ علماء چھِ وَنان، نہ سا صفرَس منٛز ہسا کوٚر تِمو، مکہ پٮ۪ٹھ درٛاے کَتھ منٛز؟ صفر رٮ۪تَس منٛز۔ تہٕ کینٛہہ چھِ وَنان، نہ سا ربیع الاول رٮ۪تسٕے منٛز ہسا درٛاے۔ اچھا، فجاء طيبة الرضا يقينا إذ كمل 53 في يوم الاثنين ودام فيها 10 سنين كملا نحكيها۔ وَنان اَمہِ پتہٕ ہسا آیہِ رسول اللہ صلی اللہ علیہ وسلم مدینہ، الرضا، اَتٮ۪ن چھُ مُراد رضا، یعنی نبی صلی اللہ علیہ وسلم چھِ یعنی رۄبس سۭتۍ، رۄب سٕنٛدِس ہر کُنہِ فٲصلس سۭتۍ رضامندی اظہار کرن وٲلۍ۔ یقیناً، وَنان یقینی طور وٲتۍ پوٚتُس رسول اللہ صلی اللہ علیہ وسلم کوٚت؟ مدینہ۔ إذ كمل 53، ییٚمہِ ساتہٕ ہسا رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز عمر مبارک ٲس 53 ؤری، 53 ؤری۔ في يوم الاثنين، وَنان ژٔنٛدٕروار ہسا ٲس اَمہِ دۄہ، ودام فيها، پتہٕ روٗدۍ کتہِ؟ مدینہس منٛز 10 سنين، کٔژن ؤرین؟ 10 ؤرین۔ 53 تہٕ 10 گٔے نا 63، 63 وُہٕرۍ کوٚر انتقال رسول اللہ صلی اللہ علیہ وسلم۔ كملا، وَنان 10 سنين كملا، مکمل 10 ؤرین روٗدۍ اَتہِ، نحكيها، یہِ ہسا أسۍ بیان کران چھِ۔ اچھا، ییٚتٮ۪ن چھُ کران یہِ ذِکر، وَنان، كان دخوله المدينة، وَنان رسول اللہ صلی اللہ علیہ وسلم گٔے مدینہ داخل في يوم الاثنين، ژٔنٛدٕروارِ دۄہ۔ قال الحاكم، امام حاکم وَنان رحمۃ اللہ علیہ، وَنان، تواترت الأخبار، وَنان متواتر خبرٕ ہسا چھِ تیٖژاہ، یعنی خبرٕ چھِ اتھ متعلق تیٖژاہ، حدیث یا تیٖتیٛاہ واقعہٕ یِم چھِ ذِکر آمٕتۍ کرنہٕ، یِم متواتر چھِ، یِم اپُز آسُن ناممکن چھُ۔ أن خروجه كان يوم الاثنين، کہِ تِہُنٛد مکہ منٛز نیرُن اوس ژٔنٛدٕروارِ دۄہ، ودخوله المدينة كان يوم الاثنين، تِہُنٛد مدینہس منٛز داخل گژھُن تہِ کیٛاہ اوس؟ ژٔنٛدٕروارِ دۄہ۔ یہِ چھُ کران امام حاکم ذِکر، وَنان یہِ ہسا چھُ متواتر۔ متواتر گوٚو تیٖتیٛاہ راوی چھِ اتھ روایت کران، یِہُنٛد اپزِس پٮ۪ٹھ جمع گژھُن ناممکن چھُ، یعنی یہِ چھُ صحیح کتھ۔ پتہٕ روٗدۍ رسول اللہ صلی اللہ علیہ وسلم کتہِ؟ مدینہس منٛز کۭتِس؟ 10 ؤرین۔ ٹھیٖک چھا؟ یِتھ پٲٹھۍ ابن عباس تہِ ذِکر کران چھُ، وَنان چھُ کہِ بعث رسول اللہ صلی اللہ علیہ وسلم ل40 سنة، رسول اللہ صلی اللہ علیہ وسلم ہسا آیہِ مبعوث کرنہٕ 40 وُہٕرۍ ییٚلہِ گٔے۔ فمكث بمكة 13 سنة يوحى إليه، پتہٕ روٗدۍ مکہس منٛز 13 ؤرین، تِمن کُن اوس وحی نازل یِوان کرنہٕ۔ ثم أمر بالهجرة، پتہٕ آیکھ ہجرتُک حُکم دِنہٕ۔ فهاجر 10 سنين، پتہٕ کٔرٕکھ ہجرت، 10 ؤرین روٗدۍ تتہِ۔ ومات وهو ابن 63، پتہٕ کوٚرُکھ انتقال ییٚمہِ ساتہٕ تِم کٔژ وُہٕرۍ ٲسۍ؟ 63 وُہٕرۍ۔ ٹھیٖک چھا؟ اَمہِ پتہٕ کران بیان، یہِ وٕچھو أسۍ ٲخری شعر، وَنان، أكمل في الأولى صلاة الحضر من بعد ما جمع فاسمع خبري۔ وَنان، أكمل في الأولى۔ وۄنۍ یُتھُے مدینہ وٲتۍ رسول اللہ صلی اللہ علیہ وسلم، وَنان، مکمل ہسا کٔرٕکھ گۄڈٕنِکِس ؤریَس منٛز، ہجرت کِس گۄڈٕنِکِس ؤریَس منٛز نٮ۪ماز، صلاة الحضر، یعنی یُس اکھ انسان مقیم آسان چھُ، قیام کِس حالتس منٛز کٔرٕکھ نٮ۪ماز مکمل۔ سُہ کیٛاہ مطلب چھُ؟ یِتھ پٲٹھۍ صحیحینن منٛز عائشہ کران چھِ بیان رضی اللہ عنہا، وَنان، فرضت الصلاة ركعتين، ییٚمہِ ساتہٕ مکہس منٛز گٔے نا نٮ۪ماز فرض، وٕچھ نا اَسہِ معراج کتہِ کوٚر رسول اللہ صلی اللہ علیہ وسلم؟ مکہس منٛز۔ وَنان، نٮ۪ماز ہسا گٔے فرض کٔژ؟ زٕ زٕ رکعت آسہٕ پرنہِ ہر وقتہٕ۔ فجرس تہِ زٕ رکعت، ظہرس تہِ زٕ رکعت، عصرس تہِ زٕ رکعت، مغربس تہِ تہٕ عشاءس تہِ۔ ثم هاجر النبي، امہِ پتہٕ کٔر ہجرت رسول اللہ صلی اللہ علیہ وسلم، ففرضت أربعا، پتہٕ آیہِ کٔژ کرنہٕ؟ ژور ژور فرض۔ وتركت صلاة السفر على الأولى، سفرٕچ نماز آیہِ تھاونہٕ گۄڈٕنِکسٕے۔ یعنی سفرٕچ نماز چھِنہ زٕے زٕے پرنہِ، ژور رکعت واجٮ۪ن کٔژ چھِ پرنہِ؟ زٕے۔ تہٕ مگر یۄس مقیم آسنٕچ یعنی نماز چھِ، سۄ کیٛاہ آیہِ کرنہٕ؟ ژۄن منٛز منتقل۔ أي صارت الثنائية التي الظهر والعصر والعشاء أربع ركعات۔ ونان، یعنی یِم ژور رکعت واجنہِ چھَنہ، یعنی یِم أسۍ زٕ زٕ رکعت چھِ پران، یِم أسۍ زٕ زٕ رکعت تَمہِ ساتہٕ ٲسۍ پران، تِم بنے ژور۔ زٕ زٕ رکعت کُس ٲسۍ تِم پران؟ ظہر، اکھ ٲسۍ پران فجر، فجر روٗد زٕے رکعت، ظہر، عصر تہٕ بیٚیہِ عشاء۔ گوٚو تِم آیہِ دۄیو بدلہٕ کٔژ بناونہٕ؟ ژور۔ وبقيت في السفر ركعتين، مگر سفرس منٛز روزِ یِم کیٛاہ؟ زٕے۔ تی چھِ ونان عائشہ رضی اللہ عنہا کہِ یِم ہسا آیہِ اتہِ پوٚتُس یہِ کرنہٕ۔ گوٚو گۄڈٕنِکِس ؤریَس منٛز گٔے یہِ نٮ۪ماز کیٛاہ؟ آیَکھ کامِل کرنہٕ، یعنی گۄڈٕ ٲسۍ زٕے زٕے پران مکہَس منٛز، مدیٖنہ وٲتِتھ پرٮ۪کھ کٔژ وۄنۍ؟ ژور فرض۔ من بعد ما جمع، ونان امہِ پتہٕ ہسا پٔرٕکھ کیٛاہ؟ أي أن صلاته عليه الصلاة والسلام الجمعة إنما كانت في المدينة بعد هجرته إليها۔ جمعہ نٮ۪ماز تہِ پٔرٕکھ کتہِ؟ مدیٖنہس منٛز۔ مکہس منٛز پوٚرُکھ نہٕ جمعہ، کیٛازِ تتہِ ٲسی نہٕ تِتھۍ حالات، تتہِ ٲسۍ نہٕ جماعت ہٮ۪کان قٲیِم کٔرِتھ سہل سہل، جمعہٕچ ٲس نہٕ کتھٕے۔ گوٚو اس لیے پتہٕ کٔرٕکھ ونان، وقبل أن يهاجر إليها كانت صلاة الجمعة تقام في المدينة۔ ونان وۄنۍ یُتھُے رسول اللہ صلی اللہ علیہ وسلم ہجرت ٲس کرنَے، تتہِ ٲسۍ جمعہ نٮ۪ماز قٲیِم کران مدیٖنہس منٛز، مگر مکہس منٛز ٲسۍ نہٕ کران۔ پتہٕ یُتھُے رسول اللہ صلی اللہ علیہ وسلم یعنی یتھ مدیٖنہ کٔرٕکھ ہجرت، تِمو تہِ کٔر پوٚتُس جمعہ نٮ۪ماز تتہِ قٲیِم۔ فاسمع خبري، ونان میٲنۍ خبر بوٗزِو سا، یعنی یُس بہٕ تۄہہِ ونان چھُسو یہِ کہِ گۄڈٕنِکِس ؤریَس منٛز ہسا کٔرٕکھ نٮ۪ماز مُکمل تہٕ بیٚیہِ کوٚرُکھ جمعہ تہِ قٲیِم۔ ابن کثیر کران بیان، ونان ییٚمہِ ساتہٕ ہسا رسول اللہ صلی اللہ علیہ وسلم درٛاے کتہِ پٮ۪ٹھٕ؟ قُبا پٮ۪ٹھ۔ گۄڈٕ یُتھُے رسول اللہ صلی اللہ علیہ وسلم ہجرت کرنہِ گٔے، تِم کوٚت گٔے؟ گۄڈٕ قُبا وٲتۍ نا گۄڈٕ۔ قُبا چھُ کتہِ پٮ۪ٹھ؟ مدیٖنہ پٮ۪ٹھٕ 6 کِلوٗمیٖٹر لگ بگ دوٗر۔ وهو راكب ناقته القصواء، تِم ٲسۍ سوار اوٗنٹنہِ پٮ۪ٹھ، تٔمِس اوٗنٹنہِ کیٛاہ چھُ ناو؟ قصوا۔ وذلك يوم الجمعة، ونان امہِ دۄہ کیٛاہ اوس؟ جمعہ۔ أدركه وقت الزوال، یعنی زوالُک وقت ووت، یعنی وقت الزوال چھِ أسۍ کتھ ونان؟ 12 بجے۔ صبحٕکِس وقتس چھِنہٕ زوال أسۍ ونان، اتھ چھِ ونان طلوع آفتاب، ہُتھ چھِ ونان غروب آفتاب۔ زوال چھُ یُس 12، سادٕ باہ، ییٚمہِ ساتہٕ منٛزباگ واتان چھُ آفتاب۔ وهو في دار بني سالم بن عوف، امہِ ساتہٕ ٲسۍ یِم بنو سالم بن عوف سٕنٛدِس یعنی مکانس منٛز۔ فصلى بالمسلمين الجمعة هنالك، أتھی پوٚر رسول اللہ صلی اللہ علیہ وسلم جمعہ في وادي، أکِس وادی منٛز، تتھ چھِ ونان وادی رانونا۔ تتھ چھِ ونان کیٛاہ؟ یہِ چھُ کران ابن کثیر ذکر، آز آسہِ اتھ خبر کیٛاہ ناو، تہٕ امہِ ساتہٕ چھُ اوسمُت اتھ ناو کیٛاہ؟ رانونا۔ فكانت أول جمعة صلاها رسول الله صلى الله عليه وسلم بالمسلمين بالمدينة أو مطلقا۔ ونان یعنی یہِ ہسا چھُ گۄڈٕنیُک جمعہ یُس رسول اللہ صلی اللہ علیہ وسلم مدیٖنہس منٛز مُسلمانن سۭتۍ پوٚر۔ تۄہہِ فِکرِ؟ اَسہِ ووٚن نا کہِ تَتہِ ٲسۍ مدیٖنَس منٛز جمعہ قٲیِم کران، مگر رسول اللہ صلی اللہ علیہ وسلمو پوٚر گۄڈٕنیُک جمعہ یہِ مُسلمانن سۭتۍ اَمہِ ساتہٕ۔ یا نَتہٕ چھِ وَنان مُطلقاً، یعنی یہِ تہِ چھِ کینٛہہ رِوایتَن منٛز کہِ نہ، یہِ ہسا اوس بالکل گۄڈٕنیُک جمعہ، اَمہِ برونٛٹھ ٲسۍ نہٕ مدیٖنہٕکۍ لُکھ تہِ جمعہ پَران کِہیٖنۍ تہِ۔ والله أعلم، وَنان اَتھ مُتعلِق چھُ اللہ تعالیٰ ہٕے بہتر زانان۔ لم يكن يتمكن هو وأصحابه بمكة من الاجتماع حتى يقيموا بها جمعة ذات خطبة وإعلان بموعظة۔ وَنان مکہس منٛز ٲسۍ نہٕ رسول اللہ صلی اللہ علیہ وسلم جمع ہٮ۪کان گٔژھِتھ، بیٚیہِ صحابہ جمع ہٮ۪کان گٔژھِتھ، پتہٕ کتہِ دِہن خطبہٕ تتھ منٛز، یعنی ننہِ وانہٕ۔ تِمو اوس تتہِ حالات واریاہ تنگ۔ تہٕ وما ذاك إلا لشدة مخالفة المشركين وأذيتهم۔ وَنان یہِ اوس نہٕ مگر ییٚمی یوت موٗجوٗب، کیازِ مشرکین یِم ٲسۍ، تِم ٲسۍ زبردست مُخالفت کران، بیٚیہِ ٲسۍ تِم ایٖزا واتناوان۔ وٕچھ تہِ انشاءاللہ باقٕے وٕچھو أسۍ، یُتھُے قُباہس منٛز بنٲو امہِ پتہٕ رسول اللہ صلی اللہ علیہ وسلمو مسجد، مسجد قُبا یتھ ونان چھِ۔ پتہٕ بنٲوٕکھ مدیٖنہ وٲتِتھ تہِ مسجد، انشاءاللہ سُہ یی اَسہِ برونٛٹھ کُن، مگر فی الحال وٕچھو أسۍ یُتھُے ہجرت کٔرٕکھ، گۄڈٕ کیٛاہ کٔرٕکھ تتہِ قٲیِم؟ یعنی جمعہ۔ تۄہہِ فِکرِ، یِتھے پٲٹھۍ مسجد تہِ بنٲوٕکھ۔ انشاءاللہ اتھ چھِ اَسہِ واریاہ یِم برونٛٹھ کُن فوائد تہِ، تہٕ سُہ وٕچھو أسۍ برونٛٹھ کُن۔ ٹھیٖک چھا؟ أقول هذا وأستغفر الله.